ساروی کھوتہ بوڑ مصیبت یس ونکنس بنو کیمرا سن توحید ول بھائی چھ استسقا پڑھنی کیمرا کیاز تھاوس تت نماز چھن مز والله تت خوشوس خوزوس کت چھ مز یت مز کیمرا اس انسانس چھ انٹینشن روزن خود بدی انسان نصب ذہن چھ انسانس روزن کیمرا ہس کن اصل چیز چھ انسان گژھ یہ کھٹ تھے عمال تیچا چھ بہتر امسا ون نیر صلاۃ الاستسقا خطر بس تتنی چھ پتہ یتہ تتن چھ یہ ضروری اس کرو امیک اعلان تہ چرچ دنیا سے اس تہ پڑھو صلاۃ الاستسقا اصل چیز چھ انسان گژھ خلوص تھاون توکل تھاون ان الحمد للہ نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل بدعة ضلالة يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد واتقوا الله إن الله خبير بما تعملون اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم إنا نسألك الهدى والتقى والعفاف والغنى اللهم حرم وجوهنا على النار ووجوه آبائنا وأمهاتنا وإخواننا على النار اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين تمام قسمك حمد الله تعالى حسكن إن شاء الله تعالى سندي حمد بجاه إنت إمس الله تعالى حس بار بار مدد مغن إمس الله تعالى هداية بخشت إمس هكنا كه گمراه كرت اور إمس الله تعالى گمراه شو بيسن كارون تمس چون كه دنیا سندر هداية كرن وول أش گواہی دیوان کی عبادت اس لائق چھ صرف اللہ تعالی سشکون سشو لا شریک اور أش گواہی دیوان کی محمد صلی اللہ علیہ وسلم اش اللہ تعالی سن بند تے رسول کلام و منس بہترین کلام اللہ تعالی سن کتاب اور طریق و منس بہترین طریق جناب نبی رحمت سن اسو صلی اللہ علیہ وسلم دین سندر یم تی چیز ین تراون تیم چھ بدعات اور پرتھ کان بدعت چھ گمراہی اللہ تعالیٰ تھین اس گمراہی نش محفوظ اللہ تعالیٰ ہن یت اس بے شمار نعمت عطا کر تمن نعمتن ہند اگر اس سرسری طور تہ شمار کرو اللہ تعالیٰ فرماون و ان تعدو نعمت اللہ لا تحصوها اگر تہ گنزراون لگو اللہ تعالیٰ سنز نعمت تو ہیکو نو شمار کرت یل نو شمار ہیکو کرت تو شکران چھن تیل کتھی اللہ تعالیٰ ہن دیت ساری کھوت بوڑ چیز اس وجود عدم پیٹھ انن وجودس اور ام پت وجود انت کرن دنیا تم تمام ضروریات اس عطا
یم سانی زندگی خطر ضروری شد اور ساروی خود عظیم نعمت یا سربن عطا کر سگئی ایمانش دولت تا ایمانش نعمت ارشوال اس منگو کہ اللہ تعالیٰ تھین ایسے ثابت قدمت ایمان اس پیٹ اور اللہ تعالیٰ کرن سون خاتمت اوہ توحید اس پیٹ یم کی بدولت اللہ تعالیٰ ہن جنت اکواد شکر مت رب کائناتن بنو یہ جہان یہ دنیا یہ کائنات کہا چیز بناون پت اگر تک چیز اس اندر خرابی گئی خرابی ہے کن زوجہ ہوشت اگر تات اندر ڈسٹربنس پود گئی اگر تات چیز اس اندر کنی قسمک معاملو بگڑیو دویو چیزو منز ہے کہ اخ چیز لازمی ہوشت یا شا آسن مینیفیکچرنگ ڈیفیکٹ موبائل فون شو چلاون چلاون گو یہ خراب دویو چیزوں منز ہے کہ اخ چیز ہوشت یا شو کمپنی ات زنبر چیز لاغن یا شو کمپنی کا گلتی گمز ات بناونا سندر نتا اگر تیمو پنن ساری چیز ات برابر تھائی تیل چھو چلاون والیس کے تھامت گڑ بڑ گسن اتھے کٹ شی کائنات اللہ تعالیٰ سند مخلوق اللہ تعالیٰ سند پد کرمت یت کائنات سندر یہ نظام اللہ تعالیٰ ہن تھو اگر ات نظام اس منز کنی قسمش ڈسٹربنس پد گئی اگر ات نظام اس منز کنی قسمش خرابی پد سب دے ات ہے کہ اکوئی وجہ ایسیت مینیفیکچرنگ ڈیفیکٹ شو ناممکن بناون والیس گوا کان خطا یہ شو ناممکن کیزی یمک پد کرن وال چھ پانا اللہ تعالیٰ ون چھ دویم صورت بنن کہ یمن حوال یہ کرن آو یہند خطر یہ مسخر کرن آو تیم اگر آت منز کنی قسمش خرابی کرن ان کس نظام اس منز ہے کہ گڑ بڑ پد سپ دیت یم اس آئے دن ونکنس وشان چھ کہ یت کائنات سندر یم حوادث چھ گسن یم مسائب پود چھ گسن چاہے تم موسمی حالات چھا یا اوور بے قسم کیا مسائب چھا لازمی نتیج چھو کہ یہ چھ دراصل تمن لوکن ہنز کارستانی یہ چھ تمن لوکن ہنز غفلت کمزوری یمن لوکن خاطر یہ مسخر آیا کرن یمن خاطر یہ بناونا آیا یم ات نظام اس منز چلاون پنن مسائل وطن بہون ات منز ضروری چھو کہ یمو چھ کتام گڑ بڑ کرمت بس عرض کرن رب سنزن نیامسن ہنز کات اللہ تعالیٰ ہن دس اس بے شمار نیامس کینسن نیامسن متعلق دس اللہ تعالیٰ ہن قرآن سندر بار بار اشار کہ یم نیامس وچھو تۄہہِ پزوٕ یِم نعامژٕ وٕچھِتھ میون شُکر گُزار بَنُن تِموٕے نعامژو منٛز وٕچھِو تُہۍ یَتھ بار بار اللہ تعالیٰ چھُ قرآنَس اندر ذِکر کَران سُہ گوٚو یہِ آب یہِ روٗد اللہ تعالیٰ کَران بیان سورہ مُلکَس اندر قُلْ أَرَأَيْتُمْ إِنْ أَصْبَحَ مَاؤُكُمْ غَوْرًا یِمَن وَن حظ ٹاٹھِ نبی صلی اللہ علیہ وسلم یُس تۄہہِ یہِ آب چھُ وٕچھان یِمن دٔریاون منٛز سمندرن منٛز یا یُس تۄہہِ یہِ چنہٕ خٲطرٕ ترٛیش چھو اگر اللہ تعالیٰ اتھ زٔمیٖن ورُد کرِ اگر یہِ زٔمیٖن نیٚنٛگلایہِ اتھ آبس فَمَن یَأْتِیکُم بِمَاءٍ مَعِیٖن کُس چھُ یُس تُہنٛدِ خٲطرٕ اکھ میوٗٹھ ترٛیشہِ ہُنٛد انتظام کرِ ہا چنہٕ خٲطرٕ ترٛیشہِ ہُنٛد انتظام بنایہِ ہا چھا کانٛہہ یہِ چھو رۄب سٕنٛزٕے مِنت کہِ اللہ تعالیٰ ہن تھوٚو یتھ زٔمیٖنس پٮ۪ٹھ یہِ آب تُہنٛدِ چنہٕ خٲطرٕ مگر یہِ زٔمیٖن چھنہٕ اتھ نیٚنٛگلاوان کینٛہہ اللہ تعالیٰ کران سورہ واقعہس اندر بیان اَفَرَأَیْتُمُ الْمَاءَ الَّذِی تَشْرَبُونَ اے لوٗکو یتھ سنیوا زانٛہہ یُس یہِ آب تۄہہِ چٮ۪وان چھُو
تہند خاطر اس چنک آب انتظام آمت کر سنوا اتوا وچن اانتم انزلتموه من المزن ام نحن المنزلون یہ تمو ابر لنگو پہ والن کن یہ بہ والن ام نازل کرنک انتظام کس کر لو نشاء جعلناه اجاجا رب فرماون اگر بہ یہ بناوہن بہ ٹھٹ یہ بناوہن بہ یہ آب نن دار ات گا نن مزہ یہ ہوں نا چتھ فلولا تشکرون مگر مے کور نہ یہ چیز کیا یہ بنو مے تہند خاطر مدر یہ بنو مے تہند خاطر چنس لائق تہ کیاز چھو نہ شکر گزار بنن تہ کیاز نہ اتھ چیزس پیٹھ شکر گزاری کرن بیئی شائع فرماون اللہ تعالی سورہ شعرہ سندر هو الذی ینزل الغیث من بعد ما قنطوا سچ سائی ذات یس آسمان بارش نازل کرن حتیٰ کہ لوک سے آسن مایوس سپدمت کہ ون گژھ بارش نازل لوکن ہند مایوسی پتہ نومیدی پتہ تہ اللہ تعالی آسمان رچ تو بابرکت بارش نازل کرن بارش متعلق آئے واریہ الفاظ عربیس اندر اکھ عام لفظ لفظ مطر مگر بعض اوقاتن اللہ تعالی لفظ غیث کرن استعمال یہ غیث ونن غین سیت غیث گئی سب بارش یت فائدہ یی مطر ات مز ہک فائدہ تہ آست نقصان تہ آست رب فرماون کہ لوک یل مایوس گسن امی مایوسی باوجود اللہ تعالی ہی یمن آسمان بارش نازل کرن نفع بخش بارش نازل کرن وینشر رحمته بیش اللہ تعالی پنی رحمت پت عام کرن وهو الولی الحمید سوئی اصلی کار ساز سوئی اصلی چار کرن وول تو سوئی حمدن لائق بار بار اللہ تعالی ات چیزس کن اشار کرت ونن کہ یس یہ نعمت تہ مے دتو امہ نعمت ہند کیاز چھو شکر گزار بنن دراصل یہ تہ اخ وجہ کہ یل اخ انسان رب سنزن نعمتن ہنز نا شکری کر یا بالکل ہی کر شکر یمن ہند یا گس دشن کھوڑ اللہ تعالی پتہ کنڈڑ کر خاطر تمبی کر خاطر امس ام نعمت نش محرومی ہند مزہ چکھاون اس ونکس وچھن ساری ونکس اللہ تعالی ہس فریاد کرن سارن مستقبلس کن نظر کہ اگر نہ بارش میں گئی اگر نہ شین پیو مستقبلس مز ہیکن مسائل کھڑا گژھت یہ اشارہ اللہ تعالی سن طرف اگر اللہ تعالی آسمان پنہ نعمت رکاون امیک مطلب گو اللہ تعالی ناراض گومت کت تام چیزس پہ مگر دانا سکوم یس موقع پہ سمجھ تو پت کر اللہ تعالی ہس برو کن توبہ تقسیر عذاب یل یون تم بیک وقت یون کی گوڑ لکٹ لکٹ عذاب یون یل نمو لکٹو لکٹو عذابو سیت قوم سدرن پت اللہ تعالی اکوئی ٹاس انن اگر اس پنن ماضی قریب تاریخ وچھو اس کتہائی لٹ کر تمبیح اللہ تعالی ہن مگر ون تس ٹس سیم اس گسن زساس اوٹ پیٹھے نو یل ساتن بنل گئے دہس من حالات خراب گسن ژودہس من سہلاب یون تمہ پتہ شرہس من اردہس من کنٹینیو حالات خراب گسن کنوہس تو وہس من بڑ بیمار یس نا سانو آبو اجدادو تصور تس کرم کورونا کرونو کی صورتس من آئی بیمار تیل تس ویچن پتمے وری وچو اقتصادی بحران کیا گو کشیر اندر یم ساتن سنسی مالس ٹھٹک قیمت گو یہ نا تصورس مز اور ونکینس اللہ تعالی سنز بیاکھ تمبی کی آسمان گئی خوش آسمان چھو خوشک بارش چھن تراون تیل تس ٹاس سیم گسن
دراصل چھ زن تہ انتظار کرن کہ نا اس کتام بڑ چپاتی ضرورت اس رب سن بڑ کوڑے شاید وسن لائق اس شاید تمکی مستحق اور اس تت پراڑن شاید نتا اگر یم وچھو یم مسائل یم چھ اجتماعی مسائل یم چھن انفرادی مسائل دپو ہے یہ فلان سند وجہ گۄڈنیتھ ونہا بہ یتن زمنن اکھ کتھ اس عادت بنیومت کہ یم ساتن تہ امہ قسمک کانہہ مسئلہ آس اس بیس کن تھوپن یہ فلانن ہند وجہ ہمو کور نہ یہ چیز امی سی یم مسائل گژھن یت پنس پانس سنے نا زا اما پوز یم اس میانے وجہ یہ چیز گژھن بعض اوقاتن چھ کانہہ قوم اکس فرد سند وجہ پھسن بعض اوقاتن چھ کانہہ قوم اکس فرد سند وجہ مکلن یہ رب سن نظام اللہ تعالیٰ چھ بار بار امہ قسمک تنبیہات کرن مقصد چھ ات منز یہ کہ یم لوگ گژھن باز یین یم گژھن اللہ تعالیٰ ہس کن توبہ کرن مگر یل نہ سدھرن چھ قوم وقت چھ پتہ واتن یمن چھ پتہ اکوئے ٹاس یوان اللہ تعالیٰ سن دربار چھ قانون یہوے کہ یم ساتن عوام یم ساتن لوک یم ساتن بستی وال رب سن نافرمان گئی رب یمن اشار کرن سدھرو رب یمن اشار کرن پھٹو قانون چھ اللہ تعالیٰ سن دربار یہ کہ اگر نہ کان پھٹ سو چھ پھٹراؤن یوان تمس اللہ تعالیٰ پتہ پھٹراؤنک انتظام کرن اس قوم نہ پان پھٹ اللہ تعالیٰ برو کن تمس اللہ تعالیٰ پتہ پھٹراون اور اس تیت کھوگر ات معاملس مز اس تیت ات معاملس مز ونکنس سخت دل بنیمت زن تہ اس بزبان حال ونن اللہ تعالیٰ ہس کہ اس پھٹوئے نہ کی نعوذ باللہ چھے طاقت تو پھٹراو چھے طاقت تو ولکار اس کی یہ اس پنہ حال سی دیون اللہ تعالیٰ سندس عذابس دعوت امہ قسمک تنبیہات گھن باوجود یل نہ اکھ انسان شرک نش باز یی کفر نش باز یی یل نہ گنہگار گنہ نش باز یی یل نہ دکاندار ات دھوکہ بازی نش بزنس مین ات دھوکہ بازی نش باز یی سود خور سود نش باز یی بدکاری کرن وول بدکاری نش باز یی تیل کیا چھ سو ھاڑان سہ یہ یھان کہ نہ بہ مانس نہ کی اگر چھس طاقت تو ول کرن مے کی یہ اس دومن الفاظن مز یہ ونان ونکنس نت چھ ونکنس تم حالات اگر اس مے ون تہ ماضی قریب سی وچھو یہ اس رب دون زین ون کہ تہ کیا چھو یھان تہ ییوا باز کن تہ انہو باز کن چیز ست ضروری چھن اگر اس دپو نہ نہ حظ فی الحال چھن بارش ضرورت کی نہ حظ فی الحال چھ شینک ضرورت کی ہوکدرس کرو کم پہر یہ معاملہ معاملہ چھ سیزن اگر چھ امہ چیز تو پیون کی گو ڈسٹربنس گئی ات چھ وجہ انسان یہ رب سن تمبی ات چیزس اس غور کر کہ اللہ تعالیٰ کیاز رکو یہ چیز ضروری چھ مے آس رود تو شین ضرورت مگر سنس مستقبلس یم چیز لازم تو ضروری اگر یہ ڈسٹربنس گئی امیک مطلب گو ات مز چھس بہ ملوث گوڈنیتھ نمو اس پن پان ات چیزس مز اور اس سوچن چھ پنہ جائے ہے یہ حضی فلان چھ ہو کران ہم چھ شرک کران ہم چھ بے حیائی تو بدکاری کران یہ حضی تہندے وجہ مگر بہ کرہا عرض اگر اس دوم انگلہ سمجھو کیتھامت چھ دین دارنی گومت گڑبڑ کیتھامت چھ توحید والنی گومت گڑبڑ یت بنیادس پہ اللہ تعالیٰ نے یہ چیز تہ رکو نتہ اگر اس وچھو یت قومس من شرک آس یت قومس من بے حیائی معصیت عروجس پہ آس اللہ تعالیٰ چھن تمن پنہ نعمت پتہ دیوان ون اگر تت قومس اندر توحید وال آسن ربس کھوچن وال آسن تمن چھ اللہ تعالیٰ تم نعمت دیوان تمے بدولت چھ پتہ ہمن تہ تمیک فائدہ واتن
وأنا أقول الله تعالى أن يكون هناك أن يكون هناك أصل يتحان يمن أوس يوان الله تعالى سين طرف يلي سوحان تي ركيائي تأمي بطلق هو دين داري شاعتمز من كيس مجرم هون كات رأيو توي بے دينان هون تابقت رأيو توي سائدس يمنزا مسجد نظر دي سترائي هون تاي سائدس يوس مسجد صاو ام سون كيس من كيس بوزن الله تعالى مازي سندر كوز مثال چاسنش اگر صحابہ کرامن ہن زندگی نیو تابعین تبا تابعین ہن زندگی نیو حتی کہ اگر اس ماضی قریب اس منست گسو صلاۃ الاستسقاء پڑھن پڑھنی اس نہ بارش گسن نازل ام چی مثال ایسے ایسے پان گوا ایسے اچ چیز اس پان گوا کہ بارش منگن سچ سچ اس رب العالمین بارش نازل کرن مگر ونکن اس جائے جائے صلاۃ الاستسقاء گسن رب العالمين شو زار پار کرن مگر بارش کیاز نہ گسن گو کتامت چھ یمن دین دارن تہ ونکنس گومت گو ضرورت چھ مے پز پنس پانس گڈنت حساب ہن بہ کتن چھس غلط یل بو ربز بروکن جھک عاجز تہ انکساری ہاو اللہ تعالی تعالی عذاب رب سن عذابک معاملہ کیا چھ دراصل چھ اللہ تعالی نظام تھومت لوکن خاطر تاکہ یمن روز ہر حالس مز خیر قائم و دائم مگر یلم پنی حالت بدلاون چھ دینداری پیٹھ بے دینی کن گسن چھ رچر پیٹھ خرابی کن گسن چھ نیکی پیٹھ بدی کن گسن چھ رب چھ نظام پتہ چینج کرن رب کرن بیان سورہ رعد اندر لہو معقبات من بین یدیہ و من خلفہ اللہ تعالیٰ ہن چھ یمن لوکن خاطر انتظام کورمت یمن چھن تھمت کیا فرشت یم کیا چھ کرن یحفظونہ من امر اللہ یم چھ یمن مسلمانن تمام مصیبتو نش پریشانیو نش رکاون محفوظ تھون بچاون کتس کالس اتس کالس یم رب سن فرما بردار روزن اللہ تعالیٰ فرماون ان اللہ لا یغیر ما بقوم حتى يغيروا ما بانفسهم رب چون تیتس کالس کن قومچ حالتی تبدیل کرن یتس کالس نہ تیم پان گڑ حالت تبدیل کرن دراصل چھ ایک شاعرن یت الٹ معنی نیومت اس گو سوئی ذہن اس اندر مگر یت چھن سو معنی اللہ تعالی بدلو نہ تات قومس تیتس کالس حالت کی یتس کالس نہ تیم پان بدلن مطلب تو شو بروئی مز تو کریو گڑ پنن پان چینج تو پتیو رس رس کن تا اد بدلایو ربن چھ معنی کورمت یہ اللہ تعالیٰ سن اس کلام چھ یت معنی اس مز کہ لوک اس دین داری پیٹ ربن اس یہند حفاظت اک انتظام کورمت یمن اس اللہ تعالیٰ فرشتن یعنی مخلوقات چھ یم اس یمن پتہ برو تھمت حفاظت خاطر مگر یلی یمو پنن حالت تبدیل کر یلی یم دین داری پیٹ بے دینی کن گئی اللہ تعالیٰ تہ بدلو یہنز حالت پت رب فرماون کہ بچھس نہ تیتس کالس تبدیل کرن کن قومچ حالت یمن سکیورٹی تھمز اللہ تعالیٰ ہن یمن حفاظت تھمز اللہ تعالیٰ ہن یہ بدلاؤ نہ بہ آسائش تو آرام یمن تیتس کالس یتس کالس نہ پن پان گڈ پانے بدلاون یم چھ برائی کن گسن پتہ یمن عذاب یون واذا اراد اللہ بقوم سوءا یلی اللہ تعالیٰ کن قومس عذابک اراد چھ کرن تباہ کرنک اراد چھ کرن فلا مرد لہو تمن چھن پتہ بچن باتھا کان آسن یلی اللہ تعالیٰ عزم مسمم کرے کہ یت قومس چھ ونہ ٹاس انن تمہ ساتن یین نہ پتہ توبہ تہ باقی چیز بکار کیا امی موجب چھس بہ عرض کرن کہ یم لکٹ لکٹ تمبیحات یم یون چھ اس پز اتھ پیٹھ سدرن پتہ یم ساتن اللہ تعالیٰ سن اصلی عذاب یی تتن چھن پتہ بچن بات کیا رب فرمان سچن پر ٹالن وول کیا وما لهم من دونه من وال تمن چھن پت کا تی کار ساز یم دپانے شاید بچائے وین فلاں سب تو پھستاں سو رب سندس عذاب اس بنو کن چھن پت کا بچاون وول دویم چیز یس ڈسٹر بنس گسن چھنا ون کن اس اللہ تعالی چھ دپن یا چھ تو پنن اتھن ہس کمائی فرمان ظهر الفساد في البر والبحر بما كسبت ايدي الناس يستوي وشن جو خوشكي تري پر فساد پد شو گسن
چاہے موسمی حالات گیا تبدیل چاہے بد امنی گیا پود فتن فساد گیا پود رب فرماوان یہ لکن پنن اتھن ہز کمائی لیوزیقہم باز الذی عملوا لعلہم یرجون یہ اللہ تعالیٰ یمن پتہ ہم عذاب سید ویسن یہ ہاون کہ تہ کربو کیا تہ کت وت پیٹھ چھو تہ کت نہجس پیٹھ چھو لعلہم یرجون ممکن چھ امی چیز سید ما یین تم باز یہ کندر چھ یمن امی موجب گسن شاید ما یین امی سید تم باز بے شے فرماو رب وما اصابکم من مصیبت فبما کسبت ایدیکم یس تہ مصیبت چھو یون یس تہ پریشانی چھو یون یہ پنن اتھن ہز کمائی ات مز مہ کرو تہ اللہ تعالیٰ کن یہ کی کہ نہ شاید چانسی یت کائنات مز کن قسم ڈفیکٹ نہ یہ تہ پنن اتھن ہز کمائی یہ رب سن منت ویعفو عن کثیر رب فرماون تمبی چھو گسن پنن اتھن ہز کمائی چھو وچن مگر امی باوجود چھو واریاہ اللہ تعالیٰ تہ معاف کرن ویعفو عن کثیر یہ زیٹ رہی ویعفو عن کثیر اللہ تعالیٰ چھو تہ واریاہ عفو کرن اگر سرسی پہ اللہ تعالیٰ رٹہ نا تیل چھن بچن بات تیل چھن زمینس پہ روز نا کم کریل تہ سانہ امہ یمو کرتوتو ست سہ عذاب یہ اللہ تعالیٰ سن طرف اللہ تعالیٰ فرمان یہ تہ گسن چھو یم تہ مصائب یون چھو یم چھو پنن اتھن ہز کمائی بے چھو رب سن منت کہ واریاہ چھو اللہ تعالیٰ معاف کرن اور پتہ یم ساتن اس وچھن چھ اللہ تعالیٰ چھ قرآنس اندر کرن اتھ متعلق اس ذکر فرماون سورہ انعام کے حوالہ ولقد ارسلنا الى امم من قبلک اے ٹاٹھ نبی صلی اللہ علیہ وسلم تہ برہ تہ اس واریاہن امتن کن سوزمت پیغمبر مگر یل لوکو تم جٹل فاخذناہم بالبأساء والضراء یل تمو پیغمبرن ہز دعوت جٹلو تم رٹ اس بیمارن ہند صورتس مز تم لوک تم رٹ اس قحط سالی تو غربت کی صورتس مز لعلہم یتضرعون کیاز رٹ اللہ تعالیٰ فرمون تاکہ یم کرن عاجزی تو انکساری اختیار گو اللہ تعالیٰ سن طرف اگر یم مصائب یون اسہ اگر یم اللہ تعالیٰ سن طرف یم عذاب یون ات مز بنیادی مقصد کہ اس کرو اللہ تعالیٰ برو کن عاجزی تو انکساری اختیار رب فرمون فلولا اذ جاءہم بأسنا تضرعوا یمن کیا گو اگر یمو وچھ میون عذاب اگر یمو وچھ مین تمبی یم کیاز پھٹ نہ یمو کیاز کور نہ رجوع یم کیاز جھکے نہ مے برو کن ولیکن قصد قلوبکم قلوبہم مگر یمن کیا حالت گئی یہن دل گئی ششتر یہن دل گئی سخت وزین لہم الشیطان ما کانوا یعملون شیطانن دت یمن پرویت پنن عمل کیا نہ چھن پرواے تو نہ چھن رودک ضرورت تہ نا شین ضرورت اسہ چلے امہ ور تہ مسلہ نا رود تو شین چھا چا ضرورت کن نا مسلہ اللہ تعالیٰ رکو کیاز شیطان دی چا بیس چیزس کن ضرورت چھن ون چھ حق درس کار کام شیطان چا پاراون یم اعمال حالانکہ چہ اوس یہ موقع ونکنس چھک سہ اللہ تعالیٰ ہس برہ کن ث کر حق پن عاجزی تو انکساری بیان مگر یل نا کورت تیل چھک سہ ویسن کیتھام بدل چیز تیل چھ بند ویسن بدل کیتھامت یہ ربس زن تہ چلینج کرن کہ مے نہ ویسن یت کٹ کی اگر ہت کٹ ہیکس کی کرت تو بلکار اللہ تعالیٰ تھین اس محفوظ ہر حالس مز بے کرن اللہ تعالیٰ یمو عذابو نش اس محفوظ اللہ تعالیٰ کرن یم دور اس نش اس وچھن چھ نز یم بارش نہ پینک معاملہ ات متعلق کور اللہ تعالیٰ نبی کریم صلی اللہ علیہ وسلم تہ بیان اللہ تعالیٰ ہن تہ بیان وجہ کیا چھ صحیح حدیث مبارکس اندر یس سنن ابن ماجہ کے حوالہ کور بیان نبی رحمتن صلی اللہ علیہ وسلم صحابہ کرامن کن فرمونک یا معشر المہاجرین اے مہاجرو خمس اذ ابتلیتم بہن پانچ چیز چھو اگر تہ تات مز مبتلا سپدیو یا تمو مز کن اکس مز مبتلا سپدیو وَأَعُوذُ بِاللَّهِ أَن تُدْرِكُوهُنَّ بُشُس رَبَس مَنگَن رَبَ یِم گَژھ نہٕ یِمَن مَنٛز مُلَوِّث گَژھٕنۍ پانٛژھ گۄناہ یِمَن مَنٛز تُہۍ
ملوث اگر گئی و بس ربس منگان کہ یم گژھنا ات مز ملوث گژھن تمو پانچو گناہو مز فرموخ اک گنہ فرموخ ولم ينقص المقيال والميزان اور یل تہ ناپ تولس اندر کمی پیشی یی کرن یم ساتن تہ تولنس مز میننس مز اپوز یی کرن دوکھ بازی یی کرن الا اخذوا بالسنين سکوم چھ یو رٹن کہت سالی مز یت قومس مز عام گو میننس تہ تولنس مز دوکھ بازی سکوم چھ یو رٹن کہت سالی اندر وشدت المعونت بیشت من سوچار گسن سخت ترین مصائب مصیبت تکالیف چھ تمن ہن یون وجور السلطان علیہم بیشت من ظالم حکمران مسلط گسن امش پیشن گوئی کر پان نبی کریم صلی اللہ علیہ وسلم کہ اگر تہ مز یم چیز سپدے اگر ناپ تولس مز کمی تہ ہندس سماجس مز کاربارس مز عام گو یاد تھزو قحط سالی ست ول ونال اللہ تعالیٰ مصیبتوں تکلیفوں پریشانیوں سخت ترین مصیبتوں ست ول و اللہ تعالیٰ بیے کرو اللہ تعالیٰ ظالم حکمران مسلط اتھے کن فرموک بیاکھ وجہ ات مز ولم یمن زکات اموالہم الا منع القطر من السماء یت سماجس اندر زکات یی بند کرن یت سماجس اندر لوک پنس مالس زکات دین تات سماجس اندر چھ پتہ آسمان بارشی بند کرن آسمان چھن رود قطر تہ وسن ولول البہائم لم یمترو دپان اگر نہ یت زمینس پیٹھ اگر نہ تتھ علاقس من چاروائی آسہن اللہ تعالیٰ تمن آب قطر تہ ترائہن اللہ تعالیٰ سہ انصاف گژھن ہمن چاروائن ہند یمن جانورن ہند تات بنیادس پیٹھ چھ پتہ کن کن شائع آب قطرہ تراون رود قطرہ تراون نتہ یم قومن زکات دین بند کور اللہ تعالیٰ چھ تمن بارشی پتہ بند کرن تم چھ بارشی نش محروم گژھن اتھے کٹ فرماون عمر بن عبدالعزیز رحمت اللہ علیہ ونان کان یقال دپن لوکھ یم زن سن سلف تم اس ونن ان اللہ عز و جل لا یعذب العامۃ بذنب خاص دپن اللہ تعالیٰ چھن کن قومس کن خاص گناہ سوت رٹن کی بلکہ فرماون ولکن اذا امل المنکر جہارا اللہ تعالیٰ چھ تیل تتھ قومس رٹن یل تتھ مز منکرات عام گژھن کھلم کھلا یین کرن اوتس تام ٲسۍ گناہ کھٹ کھٹ یون کرن یل یم گناہ ونہ کھل یین کرن عام یین کرن اور لوک سمجھن نہ یمن گناہن پتہ گناہ کی یل جری گژھن لوک جرأت کرن یت حدس تام کہ یم آسن رب سنز نافرمانی کھلم کھلا کرن پتہ فرماون استحقوا العقوبۃ کلہم یمن پیٹھ چھ سارنی یم چھ ساری مستحق گژھن اللہ تعالیٰ سند عذابک یت قومس مز گناہ کھلم کھلا گژھن اکھ گناہ گو انسان چھ ژوٗرِ ژھیٚپ کرن سہ تہِ چھ گناہ سہ تہِ چھ نافرمانی مگر ییٚلہِ عام گژھِ سماجس منٛز گۄناہ زانن ٲسۍزیو تتھ قومس چھُ وۄنۍ حق کہِ تِمن کرِ اللہ تعالیٰ عذاب پتہٕ اگر أسۍ غور کرو پننِس سماجس أسۍ وٕچھو کہِ وٕنکیٚنس کۭتۍ گۄناہ چھِ کھُلے عام گژھان اور لوٗکھ چھِنہٕ تِمن گۄناہٕے سمجھان سُہ شِرکہٕ پٮ۪ٹھے باقٕے یِم سٲری گۄناہ نِمو أسۍ دھوکھہٕ بٲزی چھِ وٕنکیٚنس عام وٕنکیٚنس غٲبت کرٕنۍ گۄنہٕے نہٕ باسان اپُز ونُن گۄنہٕے نہٕ باسان سود خوری اللہ تعالیٰ سۭتۍ جنٛگ کرُن نہٕ وٕنکیٚنس کانٛہہ گۄناہ باسان مختلف ناو تھٲیِس سکیٖم تھٲیِس ناو لون تھٲیِس ناو کیٛاہ تھام تھٲیِس ناو اور کھُل کیٛاہ چھِ لوٗکھ کران نہ چھُ کانٛہہ کٲنٛسہِ تمبیح کران نہ چھُ کٲنٛسہِ پننُے احساس گژھان کہِ اسے یہِ غلط کران اسے رۄبہِ کایناتن ووٚن کہِ یہِ چھُ جنٛگ مےٚ سۭتۍ تُہۍ کران اعلانہِ جنٛگ چھُو کران ویژن چھا کٲنٛسہِ شِرکو بِدعات چھِ تمہِ آیہِ وٕنکیٚنس یِوان کرنہٕ اور أتھۍ چھُ یِوان ناو تھاونہٕ یہِ گوٚو اینہِ اسلام تہٕ اینہِ توحیٖد ویژن چھا کٲنٛسہِ ییٚمہِ ساتن کُنہِ سماجس اندر گۄناہ عام گژھن تتھ صوٗرتس منٛز چھُ تِمن پٮ۪ٹھ عذاب تِم چھِ حقدار بنان تمہِ عذابٕکۍ اور تُہۍ چھو پتہ یہِ گۄنہٕچ نحوٗست چھِ کیاہ اتھ بارس منٛز گژھِ امام ابن القیم پرُن رحمت اللہ علیہ أمِس متعلق وقتُک اکھ
بوڑ بار عالم ونان کہ یم ساتن یہ گنہان ہن تذکر چھ کرن باسن چھ زن چھ گنہان تہ تھار اچن تم آئی چھ ام سن انداز یہوئی چھ پنہ کتاب اکس اندر انن کی اقوال الجواب الکافی اندر امام ابن القیم رحمۃ اللہ علیہ فرماون فرماون امام مجاہد رحمہ اللہ اس ونن تابعین امس کبار تابعین امس عبداللہ بن عباس رضی اللہ عنہ سن خاص شاگرد امام مجاہد اس ونن ان البہائم تلعن اسات بنی آدم یم چاروائی چھ یم چھ آسن لان تان کرن آدم سنگن یمن اولادن پیٹھ انسانن پیٹھ یم چھ لان تان یم چھ لانت آسن یمن سوزن کار از اشتدت السنہ یم ساتن قحط سالی بڑھ یل قحط سالی عام گسی یم چاروائی چھ آسن انسانن پیٹھ لان تان کرن و امسک المطر یم ساتن بارش رکن چھ و تقول اور یم چاروائی چھ آسن ونن ھذا بشؤوم معصیت ابن آدم یہ یمن انسانن ہند کرتوت یم چھ یہند گناہ امچی نحوست چھ کہ اللہ تعالیٰ چھ ونکنس بارش رکاون تہ اسہ تہ چھ مصیبت یون یم چاروائی تامت چھ یمن گناہگار لوکن آسن لان تان کرن اور اتھ مز ونن بیش امام ابن القیم رحم اللہ اکرمہ رحم اللہ سن حوالہ ونان دواب الارض و حوامها حتی الخنافسہ یم زمینک چاروائی حتی کہ کم کریل تامت یم ساری حتی کہ یم زن موزی جانور تم تامت چھ آسن امس گناہگار سن خطر امس انسان سن خطر آسن لان تان کرن دبان منعنا القطر اس آئے ام رد قطر نش رکاون اس آئے ام نش محروم کرن بی ذنوب بنی آدم امس انسان سندو گناہو سوی گو ام گناہش نحوست چھ نہ صرف انسانس ولن بلکہ ات سوت سچ یمن دنیا کن باقین مخلوقات انت ولن اللہ تعالی سمگو اللہ تعالی تھین اس گنہگاری نش محفوظ اللہ تعالی دین اس توبہ تکثیر کرنک توفیق بے کرن سنس ایمان سپن حفاظت بے یم مصیبت پریشانی ونکنس اس اللہ تعالی دین اس مو نش نجات اللہ تعالی کرن سن توبہ پن دربار قبول یم تی اس گناہ ش اللہ تعالی تھین اس مو نش محفوظ اللہ تعالی کرن یمن مغفرت بارک اللہ لنا الحمد لله وكفى والصلاة والسلام على عباده الذين اصطفى وبعد بس عرض کرن تہ برو کن یم موسمی حالات اس ونکس وچھن چھ یم چھ اللہ تعالی سند غضبچ اک علامت اک پنن بندن پیٹھ اللہ تعالی سند ناراضگی ہنز اک علامت کہ اللہ تعالی چھ ونکنس پنن بندن پیٹھ ناراض گومت یت بنیادس پیٹھ اللہ تعالی ون اس تنبیہ کرن خطر ام قسم کی مصائب اس پیٹھ تراون چھ تاکہ لعلہم یتزرعون یہ اللہ تعالی سن قائد تاکہ یم ین باز اجتماعی طور تہ پز اس اللہ تعالی ہس معافی منگن انفرادی طور تہ پز پننی جائے پریت کانس رب العالمین سن دربار تائب سبدن پنہ جائے گھے یہ گمان کرن کہ شاید چھس بھئی سو انسان یہند ام سند گنہ وجہ ونکنس سوری قوم تاونس لگت عمر فاروق اس رضی اللہ عنہ ربس پہ کوتا یقین تو اعتماد اس تو ربس کوتا اس کھوچن ونان قیامت دو اگر اعلان گھس کہ سری گھن جہنم بھئی یوت گھس اکوئی گھس جنتس مے چھ امید اللہ تعالی اس پہ سو آخاز بھئی یہ مے امید اللہ تعالیٰ ہس پہ یہ امید تہ قائم تھونی اللہ تعالیٰ ہس ستھ دپان اگر اعلان گھس قیامت دہ کہ ساری جنتس اخ جہنمس دپان مے باسان کہ مے تیوت خوف اللہ تعالیٰ سند کہ مے باسان بہ ما گھس سہ اخ نفر ما آس بہ تو باقی گھن جنتس بہ گھس جہنمس یہ خوف تو یہ امید ات درمیان اکس انسانس روزن یہ روز ہدایتس پہ نہ اللہ تعالیس نش بے خوف گسن تو نہ اللہ تعالیس نش نا امید گسن ربس سی تھی امید تی قائم انسان بی تھی خوف تی جاری امس گھس پنہ جائے احساس روزن کہ اگر بہ منگا اللہ تعالیس ممکن چھ میانے سیت ما کر اللہ تعالی یت قومس آزاد
أمس گژھ یہ تہِ خوف روزن کہ اگر بہٕ روٗدُس پنٛنِس گۄنہَس پٮ۪ٹھ قٲیِم خبر میانے وجہ ما رٹہِ میٲنِس قومس تہِ. اس لیے انفرٲدی طور تہِ پنٛنہِ جایہِ تعیب سپدُن، اجتماعی طور تہِ اللہ تعالیٰ ہس برونٛہہ کنہِ منٛگہٕ منٛگ کرٕنۍ، تیٚلہِ چھُ مُمکِن اللہ تعالیٰ گژھِ اسہِ بیٚیہِ رٲضۍ اور اللہ تعالیٰ تُلہِ یِم امہِ قٕسمٕکۍ عذاب اسہِ نِش تھوٚد. بٲرِش کیازِ چھنہٕ پیٚوان؟ وجوٗہات چھِ یی کہِ انسانن چھِ زیادٕ گۄناہ کٔرمٕتۍ، اللہ تعالیٰ کوٚرُن ناراض. وۄنۍ وٕچھو اسباب کیاہ چھِ ییٚمہِ سۭتۍ اللہ تعالیٰ پنُن رحمتہِ باران چھُ کران. قرآنن کٔر بیان، احادیٖثس منٛز آیہِ بیان کرنہٕ کہِ کٕم کٕم سبب چھِ ییٚمہِ سۭتۍ اللہ تعالیٰ آسمانٕکۍ دروازٕ کھولہِ. أکِس جایہِ فرمو اللہ تعالیٰ ہن سورہ اعراف کہِ حوالہٕ فرمون ولو ان اہل القرى آمنوا واتقوا لفتحنا علیہم برکات من السماء والارض. اگر یِم بستی وٲلۍ یِم وٕنکیٚنَس دَپَن ہے اَسہِ پٮ۪ٹھ آز چھُ مُصیٖبت، اگر یِم اللہ تعالیٰ سُنٛد توحیٖد اختیار کَرن، ایمان اَنن، واتقوا بیٚیہِ کَرن تقوا اختیار، رۄب سُنٛد خوف کَرن اختیار، رۄب فرماوَن لفتحنا علیہم برکات من السماء والارض، یِہنٛدِ خٲطرٕ کھولہٕ بہٕ آسمان و زٔمیٖن برکتٕکۍ دروازٕ. مگر رۄب کَرَن بیان ولاکن کذبوا، مگر یِمو جُٹلٲو نہٕ میٲنۍ دعوت، یِمو جُٹلٲو میون توحیٖد، یِمو جُٹلٲو میون پیغمبر. فاخذناهم بما كانوا يكسبون، أتھۍ بُنیادَس پٮ۪ٹھ رٔٹۍ مےٚ یِم کیازِ یِم چھِ امہِ قٕسمٕکۍ کرتوٗت کران. گوٚو نجات چھِ یتھ منٛز کہِ أسۍ کرو توحیٖد اختیار، بیٚیہِ کرو تقوا اختیار، کُنہِ قٕسمُک شِرک تھاوو نہٕ اللہ تعالیٰ ہس سۭتۍ، بیٚیہِ روزو ہر حالس منٛز اللہ تعالیٰ ہس برونٛہہ کنۍ خوف زد. گۄڈنیُک چیٖز توحیٖد تہٕ تقوا، یہِ بنہِ سبب اللہ تعالیٰ کھولہِ آسمانٕکۍ برکتٕکۍ درواز، بلکہِ فرماوَن رۄب زٔمیٖنٕکۍ برکتٕکۍ درواز تہِ کھولہو. دوٚیِم چیٖز کثرت سان کرِ انسان استغفار، بار بار منٛگہِ اللہ تعالیٰ ہس پنٛنٮ۪ن گۄنہن معٲفی، وۄتھوٕنۍ بیٚہوٕنۍ گژھِ انسان پَرُن استغفر اللہ استغفر اللہ. معنی کیٛاہ گوٚو؟ اے اللہ بہٕ چھُسَے ژےٚ پنٛنٮ۪ن گۄنہن ہِنٛز مغفرت طلب کران، رۄبا مےٚ چھِی واریاہ تقصیٖر گٔمٕتۍ، مےٚ چھِی واریاہ خطا گٔمٕتۍ، مےٚ چھِی زٲنِتھ مٲنِتھ تہِ گۄناہ کٔرمٕتۍ، الغٲفن تہِ چھِم گۄناہ گژھان، بہٕ چھُسَے ہر حالس منٛز ژےٚ معٲفی منٛگان. استغفر اللہ، نہ چھُ اتھ قبلہٕ بِہُن ضروٗرت، قبلہٕ طرف بِہُن، نہ چھِ اَتھ وضوٗوُک ضروٗرت، نہ چھِ اَتھ مسجِد منٛز خصوٗصی طور بِہُن ضروٗرت، یہِ چھُ کارخانَس پٮ۪ٹھ تَتٮ۪ن تہِ مٔنٛگِن استغفر اللہ، یہِ چھُ دُکانَس پٮ۪ٹھ، یہِ چھُ وَتہِ پَکان، یہِ چھُ گَرِ بِہِتھ استغفر اللہ. کثرت سان استغفار چھُ اَکھ بُنیٲدی سبب کہِ اللہ تعالیٰ کَرِ بٲرِش. یِتھ کٲٹھۍ أسۍ سورہ نوحَس اَندَر وٕچھان چھِ، نوح علیہ السلامَن ییٚلہِ یِمَن واریاہ دعوت دِژ مگر تِمو مٲنۍ نہٕ کَتھ، پَتہٕ فرماوَن اللہ تعالیٰ نوح علیہ السلام سٕنٛدے زبانہِ فَقُلْ تُسْتَغْفِرُوا رَبَّكُمْ اِنَّهُ كَانَ غَفَّارًا، اے اللہ مےٚ وَنیے یَتھ قومَس استغفار کٔرِو، رۄبَس مٔنٛگِو معٲفی، اللہ تعالیٰ چھُو مغفرت کَرَن وول. ییٚلہِ تۄہہِ اللہ تعالیٰ معاف کٔرِوٕ یُرسِلِ سما علیکُم مِدرارا، اللہ تعالیٰ کَرِوٕ زبردست رٕژ بٲرِش نٲزِل آسمان پٮ۪ٹھ. مِدرار چھُ وَنان تَتھ شاورَس، موٗسلا دار بارِش یۄس یَتھ زٔمیٖنَس زیادٕ درکار چھِ. یُرسِلِ سما علیکُم مِدرارا، تُہۍ ییٚلہِ توب تقصیٖر کٔرِو، کثرت سان استغفار کٔرِو، رۄب کٔرِو تُہۍ بٲرِش آسمان نٲزِل. یُتُے یوت نہٕ وۄنۍ یِم دِدکُم بے اَم والِم وَ بَنیٖن وۄنۍ یَج اللہکُم جَناتِم وۄنۍ یَج اللہکُم انہارا، یی چھُ اَسہِ مطلوٗب. رۄب دَپَن والَس اَندَر تہِ کَرہو برکت عطا، بیٚیہِ کَرہو تُہنٛدٮ۪ن اولادَن اَندَر تہِ برکت عطا، بیٚیہِ کَرہو تُہنٛدِ خٲطرٕ رٕژٕ رٕژ تہٕ بَجہِ بَجہِ نہرٕ تۄہہِ عطا. مگر شرط چھُ استغفروا ربکم، پنٛنِس رۄبَس برونٛہہ کَنۍ کٔرِو استغفار، رۄبَس مٔنٛگِو پنٛنٮ۪ن گۄنہَن مغفرت. اَسہِ چھُ کثرت سان، مےٚ ووٚن تۄہہِ اجتماعی طور تہِ منٛگو، مگر پنٛنہِ جایہِ تھاوو یہِ چیٖز کہِ نہ بٕے چھُس سُہ نفر ییٚمہِ سٕنٛدۍ وجہ یہِ قوم وٕنکیٚنَس پھَسیو. ییٚلہِ سٲری پنٛنہِ پنٛنہِ جایہِ پھٕٹن، اللہ تعالیٰ چھُ مغفرت کَرَن وول. تَتھ سۭتۍ سۭتۍ اِخلاص مَدِ نظر تھاوُن، اِخلاص چھُ اَکھ بوٚڑ چیٖز یُس زیادٕ پَسنٛد چھُ اللہ تعالیٰ ہَس. یَتھ عبادتَس منٛز، یَتھ دُعاہَس منٛز اِخلاص آسہِ، خلوٗص آسہِ، اللہ تعالیٰ چھُ سُہ جلدی قبوٗل کَران.
امام ابن جوزی رحمہ اللہ سنز کتاب صفت الصفہ سندر کرن بیان اخواکا امام مالک بن دینار رحمہ اللہ سند حوالہ امام مالک بن دینار چھو گوڑنک تابعی بزرگ یس ہندوستان ووت کیرلہ سندر چھو گوڑنک قدم ایم ترومت یس ان کے ساؤتھ انڈیا وشن چھئیس تابعینن ہند زمان اسمز ووت توڑ اسلام گوڑنک نفر چھو امام مالک بن دینار زبردست بوڑ بار امام ام سندی واقع شو امام ابن جوزی نقل کرن دبن بوت اس اکلٹ بسرا سندر یہ واقع شو زبردست سانہ خطر نصیحت آمیز دبن بسرا مز ووتس بہ مسجد کبیر سندر بڑ بار مسجد اخ تت مے وچ ات لوک گمت ساری جمع پیشن وقتن ظہر وقتن مے دب لوکن کیچن نفرن ات کیا دلیل یہ مطلب ہتاز یہ رودی پیون ون چھ ساری جمع سپدمت ون چھ ربس منگ منگ کریں دپان یم چھ پیشن پیٹھ دگرس تام ربس منگن دگر نماز پڑک بیش منگن اللہ تعالی شام نماز تام شامن پیٹھ شام پیٹھ خفتن تام چھ بار بار منگن اللہ تعالی اس عشاء نماز تہ پڑک بارش گئی نازل دپان ون درائی ساری بارش گئی نازل دعا تہ باسو یہ گو قبول کی دپان ساری گئی پنن پنن گھر بہس مسافر مے دپ بہ کت گھس بہ بیوٹھس مسجد مز بہس مسجد اکس کونس مز بہت ساری شونگ دپان مے وچ اخ شخصہ ژاو مسجد اندر یہ کرہن ژمہ ہند شخص امس نس ژھوٹ یڈ چھس بڑ دوئمن الفاظ مز کاشر پٲٹھۍ ونو یہ بیڈول انسان امس تمہ آئہ شکل و صورت تہ رز کی امس تھوڑا بہت بنمہ سائڈ سترس پرد پوشی کرت بیشن پھیکن پیٹھ تھوڑا بہت تھومت پلو زٹا اخ یہ آو یہ ژاو مسجد اندر لوک چھ شنگمت ام پج نماز زرکات مگر زیش پجن نہ کیا مختصر زرکات کرن ادا نماز پڑھن پتہ دن دوشن کھو نظر کاما چھ وچھن دپان مے کن پیس نہ نظر کی مگر بس وچھن یہ کیا کرن دپان ام تل پن ات زر کن اللہ تعالی ہس لوگ منگنے اے رب ٹھے کرت یت قومس بارش بند امہ موجوب کہ یمن کرک ثہ تمبیح یمن دیکھ ثہ سبق ون دت ثہ یمن سبق یمو مونگی ثہ ون ون چھس بہ تہ منگن اے عرش والی ون کر تہ بارش نازل مگر بارش کر واریاہ نازل دپان مالک بن دینار کہ امس چھ ون ات پتھر تراونے تہ ان گوڈ گو زنہ گاش آسہ ہا اچانک آو تیوت اوبر ولنہ آسمانس کہین چھ اتھ دپان ات ست دن تیس رد ترٹھ دارت نازل یت کٹ سہ ٹھیلس گول مس تراؤنہ یہ تت مز آس تہ پتہ یہ یکوٹے پھرن دپان یتھے کٹ گئی بارش نازل دپان بارش گئی نازل امہ پتہ ووت یہ شخص تہ دراو نہ کرن اللہ تعالیٰ ہس برونہ کن زارو قطار ودن تہ کہین زیٹھ نماز تہ کہین نہ شور تہ واویلا کہین ژھوپ کرت نماز زرکات ربس برونہ کن منگ منگ ربا بہ چھس وی منگن ون کر تہ بارش نازل دپان بارش گئی نازل قوم چھ صبح پیٹھ شام تام مسجد اندر زار پار کرن ربن کور نہ قبولی دپان یہ دراو بہ دراوس پتہ پتہ مے دوپ یہ کس تامت نفرا امہ پتہ چھ یہ پکن پکن گلی کوچو مجھ دپان بہ چھس امس پتہ پتہ یہ ووت اکس گھرس مز سیدیو مے دوپ یہ کت روز مے صبح تام یاد مے تھو دروازس ربہ تھفا دت مے دوپ بہ تھو ات نشان صبح وچھ بہ یہ کس چھ دپان یل بہ صبح گاش پھلت گوس ساڑن ساڑن مے پے یت دروازس کن نظر بہ گوس اوڑ مے دوپ ہے یت کس چھ ات دراو خوش صوبا اکھ مے تور فکر کہ نہ اس یہ شخص اس یہ شاید غلام انس دس ہے مے حض اس غلام اخ ضرورت ام کڑ اور ہٹا کٹا نفر اخ دس یہ مے یہ اصل غلام رٹ ہین یہ دس نہ یہ لگم نی بدل کان ہاون ام ہو بیاکھ ات دس نہ سمشی کان یت کڑ کمزور سو کرہنی رنگو کان ام دس حض چھاز اخ مگر سو لگی نو کنے دوئمن الفاظ مز سہ نابکار سہ لگی نہ کنے سہ گو بل پونس ضائع کریں ام یل یہ کور ام وچھ یہ شخص امس شخصس چھ نہ شکل و صورت نہ امس کان ویلیو سماجس اندر نہ امس مالکس نش کان ویلیو نہ امس کان ٹھاٹھ باٹھا
يشوز دبن هي اگر هي هم چگسی نقصان ام دیو تمس کیا رقم ام دوس ہے یوت تی لائن کیا یگو نقصان کرن ظلم کرن اڑھان نی واپسی قرض غایت چھ یکی کا شخص چھ آسن تیوت تی یمس اللہ تعالی اس مانگنے اشتہار چھ آسن تمش اللہ تعالی عطا کرن یہ یست پاس گسی اس پرت کس توحید والس آسن اگر نہ اس کہین تی چھ کم سے کم توحید چھ اللہ تعالی ان دتمت اياك نعبد واياك نستعين منجت یہ وسیلہ دت منجو اللہ تعالی اس وچ ونج توکل سان بوڑ چیز چھ اتمس توکل تہ گسنا آسن اس نیرو صلاۃ الاستسقاء خاطر مگر یہ صلاۃ الاستسقاء پڑھن پڑھن نش مے توبہ کرمت پنن یم زن ونکنس جاری گونا چھ نشس مے تمن نش تائب سبدن نش مے ربس پر بھروس تیوت تہ پیا نہ پیا گس تو منگان چھس اد چھ اوش تہ وسن مگر فائدہ نہ کہین بوڑ چیز چھ اللہ تعالی چھن تہندین سانین جسمن کن وچھن ان اللہ لا ينظر الى صوركم واجسامكم اللہ تعالی چھن تہندین یمن بتھن تہ یہند یت جسمس وچھن کیا یم چھا ٹھاڑ باٹ سان آمت یم چھا ودن ولكن ينظر الى قلوبكم واعمالكم بلکہ اللہ تعالی چھ تہندین دلن کن وچھن تہندین عملن کن وچھن سو توکل چھ چاہے اس توکل ہیت سان اسلاف اوئے صلاۃ الاستسقاء خاطر گچھن اخلاصی رو اس ساروی کھوت بوڑ مصیبت اس ونکن اس بنیو کیمرا سن توحید وال بائش استسقا پڑھ کیمرا کیج تھاو اس تت نماز چھن مز واللہ تت خوشوس خوشوس کت چھ مز یت مز کیمرا اس انسان اس انٹینشن روزن خود بدی انسان نصب ذہن چھ انسان اس روزن کیمرا اس کن اصل چیز انسان گسی یہ کھٹ تھے اعمال تیچہ بہتر امسا ون نیر صلاۃ الاستسقاء خاطر بس تتنی پتہ یہ تتین یہ ضروری اس کرو امیک اعلان تو چرچہ دنیا سے اس پڑھو صلاۃ الاستسقاء اصل چیز انسان گسی خلوص تھاون توکل تھاون یتی اس تفسیر سعدی لکھن وول عبدالرحمن بن ناصر السعدی رحمت اللہ علیہ شیخ ابن عثیمین رحمہ اللہ سند استاد امن چھ قحط سالی علاقس مز دوہا بنیو یہ کھوت مسجد پیٹھ یہ تک سہ پرنال سنبھالن اس نا آب خاطر لگان بن کن آو کس تام شخص دپنس ہت ات کیا رود نئی کنے تو ثت پرنال سنبھالن عبدالرحمن بن ناصر سعدی چھس ونان دپان چھس ژے پتہ بہ کیاز چھس یہ سنبھالن پگہ چھ اس گژھن صلاۃ الاستسقاء پڑھنے کالے انتظام لازمن وس بارش یہ ایمان یہ توکل یہ بھروس اللہ تعالیٰ پہ کہ اس پگہ صلاۃ الاستسقاء پڑھنے گھن رود ویسے اس ایمان پت کس سنبھال رودس مزے یہ ایمان ہت اگر انسان نیر نا محال کہ یل یہ منگہ اللہ تعالیٰ تو سہ دین اس تیت چیزا منگان اللہ تعالیٰ اس ناجائز تیت کی چیز اللہ تعالیٰ منگان اس گناہ اسے اللہ تعالیٰ تم سز نعمت منگان یس تم اس نش رکو سہ کیاز دین ماضی قریب اس مز گوس بہ اخ واقعہ پڑھ ماضی قریب اس مز گو لبنانس اندر اتھے کٹ مسلہ پہ درائے لوگ صلاۃ الاستسقاء خاطر ات پی ان نسران بتھ دکھ تہ کت دون دس رود مش پہ وی کرو اللہ تعالیٰ زار پار وی گھو صلاۃ الاستسقاء پڑھنے مگر تاپ یمو تم گرم چھات پکنمت پانس ست ام دوک تہ پی رود وود کی تہو بھروس دس بھروس یہ تیلے گھو دکھ یل تہ بھروس آسا تیل آم تاپ چھات کی تیل رود چھات اتس کت یہ تہ بھروس آسا تہ آسا یقین یہ ایمان کہ تور یمو رودس مز ماضی قریب نمو یتھ اندر تیاریہ تم مے یو ون اخ پن قریبی دپن اس باب ون پن دپن اک لٹ گئی اتھے کٹ بارش پیون پتہ کور سنس علاقس مز ایک مولوی صبن اعلان ہے ولیو ربس کرو زار پار مدانس مز درائے ساری دپان تم دبک مگر اخ چیز کرزو عاجزی تو انکساری سان ایزو چپنہ تھزو اتس کت تو ایزو مگر امن اس اراد کہ چپنہ بوٹ لگت یمو واپس اس
مگر ربس يل مانگنوك انداز آئسنا يل انسان مانگ تنستامي آئي رب شبت سوزن تي دبان يل اس گئي ونشو مولوی صاحب مانگنه يسوس تيوت مانگن اللہ تعالى کر تمي ساد بارش نازل كي اشن سالنس پوشن تلس تاریخي وشو صحيح بخاري اندر شو صلاة الاستسقاء منز نبي کریم صلى الله عليه وسلم شو خدب دیون شخصا کو کھڑا اتا ضرور دی ناز پیون چاروائی تحاز موج بین وان تحاز کرو نبي کریم صلى الله عليه وسلم کر دعا دبان تمي ساد گئی بارش نازل ہفت کس ہفت شو بارش پیون بیس ہفت شو جمعہ کس موقع پر یوہی شخص کھڑا گزن اتا از وان کرنا تو زمان مکان تحاز پی وان وش یما سم لکڑ لکڑ کوش چو بنائی تیم تحاز پی وان نبي کریم صلى الله عليه وسلم کر دعا بارش رکھے آمر رمادہ شو بیاخ آخ وری گومت عمر رضی اللہ عنہ سنی زمان اسمس اتیس ونن سیکی طوفانن ہند وری کہت سالی گئی تیز کی ونشو پریت اند گھڑت سیکی طوفان یوت وطن صحیح بخاری ہنز روایت عمر فاروق رضی اللہ عنہ کر اعلان صلاة الاستسقاء خطر نیرو درائی لوک عباس رضی اللہ عنہ کھوڑک بروکن تم کر دعا راوی شو ونن کی دعا کور نماز پڑھ تو اللہ تعالیٰ کر تمہیں ساتھ بارش نازل معاویہ رضی اللہ عنہ سنی زمان اسمز گو یہ تھے کڑ بیا کھاک واقع تاریخ دمشق کی حوال کورک اعلان صلاة الاستس کا خطر نیرو کھوڑک نفر آگ بروکن ام کر دعا راوی ونن کی یمساتن یہ نماز خطر کھڑا گو آسمان چو صاف اچانک یہ ہسا وچھ اس آخ لکوٹ تھال سومت ابر لنگا آخ چھ پکن نماز چھ اس پڑھنے کی تیز دس اللہ تعالیٰ نے بارش دارت کہ اس باشو اس مگسو ورے ونت آبس مس یہ واقعات چھ ہت بڑ تاریخ اندر لبن یون مگر کیا وجہ چھ اس چھ ہوت تہ پڑھن یت تہ پڑھن مگر اس نہ رودی پیو دراصل چھ پرابلم اس اس چھ نیرن اس چھ ظاہرن نیرن اندر چھ مے تہ یہ پنہ جائے دو ژور اگر دورے روزہ ہس تو ٹھیک اس تیل کیا کرنے دراو توب تقصیر سان نیرو نہ کیا بچھس کن گنہس مز گنہس مز ملوث نہ یہاں تراو نہ بھی کیا نماز پڑھس مگر توب کرس نا اہن حظ ات چھ ضروری اگر دکاندار نیرے اگر یہ کن گنہس مز چھ یہ ناپ تولس مز کمی زیادتی کرن چھ یہ گس اتی کور وعدہ کرن اللہ تعالیٰ سو ربا وین کریں اس کی پات کن کیا وین گس بہ مانگنے وین تھزم قبولیت یہ بے حیائی تو بے شرمی کرن وول یہ گس اتی گناہ تراؤن یہ گس اتی گوڑ قسم کھن ربا وین کر دوبارہ کیا وین گس مانگنے وین کرزم قبول یوتس تام نس گوڑ گرے نیرو گناہن توب کرت ربس چھ رب چھ دلن وچھن یہ ماس وچھن سانن اوش قطرن ہے یہ آس ودن تو کرہس کیا وی چھ رب دلس کن وچھن یہ کمہ غرض آو بس مے اپر سعودی کاروبار چلن مگر یپر سوز اللہ تعالیٰ ودن ودن منگن حاصل کیا یہ فائدہ کیا یہ اتن اصل چیز چھ یل اس دل پھٹو اللہ تعالیٰ کر سن دعا قبول بیئی گس نہ انسان زہی تہ گسن ات چیزس مز کمزور کن حض مے مونگ اللہ تعالیٰ سے تم کیا سوزین مے کمزوری چھ سانی آسن مگر تیل تہ گس نہ دعا ریجیکٹ یہ تہند خاطر تم ونکس دپان ہت پرین گھن تم بنڈار کر باقی باقی چیز کر وچو راہ ہدایت چھ واضح ونکس احادیث احادیث کتاب برت امہ مسلہ ست کہ بارش پی صلاة الاستسقاء خاطر گسو رب العالمینس منگو دپان نہ حض سن پرین گھن تم بنڈار کر تم استان کھسن تو کت تام گھن اہن اگر چھ وی واضح گو یہ غلط طریقہ یہ طریقہ نہ اس نہ محمد عربی سن کی صلی اللہ علیہ وسلم یہ نہ اس صحابہ کرامن ہن طریقہ کی عمر فاروق رضی اللہ عنہ نے کوڑ پنن قوم پنن یہ ریا تم کڑن میدانس مز تم نہ گئی نا روزہ رسول اس برو کین تم نہ گئی نبی کریم صلی اللہ علیہ وسلم ہن قبر برو کین منگنے کی بلکہ ہا گئی تم میدانس اندر یہ اس اعتقاد تو عقید صحابہ کرام مگر افسوس مقام یہ ونان قالو وجدنا علیہ آبان پت دپان ہے مطلب عجیب معاملہ صلاة الاستسقاء اللہ تعالیٰ فضیلت تھم سنتس پہ پیروی گسن پتہ کہ نبی کریم صلی اللہ علیہ وسلم یہ کران تم صلاة الاستسقاء خاطر نیران توتہ تراو سہ طریقہ تو گسو بدعتس مز ملوث بیو امید کہ اللہ تعالیٰ کر بارش نازل
چھ سوالی دیگر کہ کان دپ نہ بروٹ نا یہ کران پتہ اس بارش وسان یہ ضروری اس امی ست وسان یم غیر مسلم تمن تم مسائل گسن تم گسن پنن معبودان باطلہن نش پتہ تمن اللہ تعالیٰ عنایت کران پتہ تمن سہ چیز دون تمیک مطلب گوا کہ تہند سہ طریقہ چھ صحیح پتہ دپا تہند مذہب تہ صحیح دراصل چھ اللہ تعالیٰ سنز یہ آزمائش ثہ یمہ وت گھک تم وت گس اللہ تعالیٰ چھ یہ آزما صحیح طریقہ اس روشن طریقہ اس دعا کر اللہ تعالیٰ ہس مگر ثہ لوگت تمہ سات تہ ڈول واین ثہ لوگت تمہ سات تہ شرک و بدعات کرن ثہ لوگت تمہ سات تہ غلط کامہ کرنہ پتہ دپک اللہ تعالیٰ کیاز چھ یہ چیز کران ضرورت چھ اس یمو اللہ تعالیٰ سندس توحیدس کن ضرورت چھ اس یمو نبی کریم صلی اللہ علیہ وسلم ہندس سنتس کن ضرورت چھ کیا اس یمو صحابہ کرامن ہندس طریقس کن تو اللہ تعالیٰ کر یاری اللہ تعالیٰ ہس منگو رب کائنات کرن سانن گنہن مغفرت سانن عبن کرن پرد پوشی رب کائنات یم تہ مسائب تہ پریشانی ونکنس عرش والی منگن چھ اس دیمو نش نجات اے رب کائنات اس دیمو نش نجات اے عرش والی یمس یس جائز حاجت سہ کرس روا ربا اگر کان پریشان حال تم سز پریشانی کر دور عرش والی ملتچ پریشانی کر